وننُک غرض غایت چھُ کینٛہہ دۄہ گُزرنہٕ پتہٕ چھِ اسہِ تِمن ایامن سۭتۍ ملاقات کرُن یِم ساروی کھۄتہٕ زیادٕ عظیم ایام چھِ آمٕتۍ بیان کرنہٕ قرآن سنت چہِ روشنی منٛز. قرآن سنت کٮ۪ن نصوٗصن ہُنٛد خُلاصہٕ مختصرن برونٛٹھ کَنۍ تھٲوِتھ، یِم چھِ تِم ایام، یِم چھِ تِم دۄہ یِم دۄہ اکھ دۄہ یا زٕ دۄہ گُزرنہٕ پتہٕ سانہِ زندگی منٛز بیٚیہِ یِن، یِم چھِ ساروی کھۄتہٕ افضل ترین ایام. یِمن أسۍ وَنان چھِ ایامِ اشرے ذلحجہ، ماہِ ذلحجہٕکۍ گۄڈنِکۍ ایام، ابتدٲیی اشرٕ. سلف صالحینن ہُنٛد طریقہٕ کار چھُ روٗدمُت تِم ٲسۍ ترٛٮ۪ن اشرن واریاہ زیادٕ قدر کران. اکھ گوٚو ماہِ رمضانُک ٲخری اشرٕ، بیٚیہِ گوٚو یِہوے ابتدٲیی اشرٕ ماہِ ذلحجُک، بیٚیہِ گوٚو گۄڈنیُک اشرٕ ماہِ محرم الحرامُک. یِمن ترٛٮ۪ن اشرن متعلق چھُ علماہو کوٚرمُت بیان سلف صالحین ٲسۍ یِمن ترٛٮ۪ن اشرن واریاہ زیادٕ قدر کران، یِمن ٲسۍ واریاہ زیادٕ فٲیدٕ تُلان. اسہِ تہِ چھِ زٕ دۄہ یا ترٛےٚ دۄہ گُزرنہٕ پتہٕ یتھ اشرس سۭتۍ ملاقات کرُن بیٚیہِ اکہِ پھیرِ، اشرے ذلحجہ. تۄہہِ چھِ پتہ اور یاد دِہٲنی چھِ ضروٗری، کیازِ قرآنِ مجیٖدن کوٚر بیان وَذَكِّرْ فَإِنَّ الذِّكْرَى تَنفَعُ الْمُؤْمِنِينَ، مُسلمانن ٲسۍ زیو یاد دِہٲنی کران، تِمن ٲسۍ زیو کتھ یاد پاوان، اگرچہِ تِمو سۄ کتھ امہِ برونٛٹھ بوٗزمٕژ تہِ آسہِ مگر یاد ٲسۍ ہوکھ پاوان. تَنفَعُ الْمُؤْمِنِينَ، یہِ یاد دِہٲنی کرٕنۍ واتنایہِ مومِنس فٲیدٕ. ییٚمِس دِلس منٛز ایمان آسہِ، ایمانُک محبت آسہِ، رب العالمین سُنٛد خوف آسہِ، رب العالمین سٕنٛدِ رحمتٕچ اُمید آسہِ، تٔمِس واتنایہِ یہِ یاد دِہٲنی کرٕنۍ فٲیدٕ. أسۍ چھِ بوزان ہر ؤری اور اسہِ چھِ پتہ کہِ یِم چھِ تِم ایام، یِمن ایامن اندر مختلف بجہِ بجہِ اعمال چھِ جمع سپدان، جملہ عبادات. خُلاصہٕ کلام چھُ قرآن سنت کٮ۪ن نصوٗصن ہُنٛد کہِ یِمن ایامن ہٕنٛز عبادت اعمال یِم چھِ ساروی کھۄتہٕ زیادٕ پسنٛد رب العالمینس، ساروی کھۄتہٕ زیادٕ پسنٛد یِم اعمال، یِم عبادات اشرے ذلحجہس اندر کرنہٕ یِن. اور علماء دینو کوٚر بیان یِمن منٛز چھِ جملہ عبادات جمع سپدان، خصوٗصن ساروی کھۄتہٕ اکھ عظیٖم عمل یۄس ارکانہِ خمسہن اندر چھِ، رُکنہِ عظیٖم چھُ دینہِ اسلامُک، ییٚمہِ خٲطرٕ تڑپن چھِ مسلمان آسان، ییٚمہِ عملہِ خٲطرٕ مسلمانس چھُ واریاہ زیادٕ شوق و ذوق آسان. سۄ عمل گٔے، سُہ کُس مسلمان آسہِ ییٚمِس نہٕ تمنا آسہِ مےٚ گوٚژھ رب العالمین تھاوُن زندگی منٛز نصیٖب زیارتِ بیت اللہ، مےٚ گوٚژھ اللہ تعالیٰ حجِچ سعادت کرُن عطا، یہِ تمنا چھُ ہر کٲنٛسہِ. ییٚمِس رب العالمینن یہِ سعادت چھےٚ اَکہِ لَٹہِ کٔرمٕژ عطا، تٔمِس چھِ یہِ حِرص زیادٕ بڑان. مگر اتھ شرطس چھُ، اتھ رُکنس چھُ رۄبن تھوٚمُت اکھ شرط، من استطاع الیہ سبیلا، یہِ رُکنہِ عظیٖم چھُ ییٚتھۍ اشرس اندر عملاونہٕ یِوان، یِمنٕے ایامن اندر عملاونہٕ یِوان، یِم چھِ حجِکۍ ایام. نیہِ ہفتہٕ آسن انشاء اللہ یِم ایام، یِم ایام عظیٖم ایام چھِ یِمن اندر حجِچ سعادت چھِ، سعادت مندن رب العالمین عملہِ اندر اننُک دِوان توفیٖق. أسۍ چھِ دعا ہو رب العالمین سٕنٛدِس دربارس منٛز پٔتمہِ ؤریہِ تہِ، ییٚمہِ ؤریہِ تہِ اسہِ مسلمانن ہٕنٛدِ خٲطرٕ گوٚو مُتٲثر یہِ عظیٖم عمل، رب العالمین کٔرِن مسلمانن یہِ سعادت عطا زندگی منٛز. یہِ پریشٲنی کٲنٛسہِ مسلمانن یتھ پریشٲنی منٛز ہٮ۪نہٕ آیہِ، یہِ چھےٚ لۄکٕٹ کتھ، یِژھ عظیٖم سعادت یہِ گٔے مُتٲثر، تیٚلہِ تہِ
چھو اکھ جمع گفیر یم یہ سعادت تتی تت سر زمین پاکس پیٹ انجام چھ دیوان اور یم چھ تیم ایام ین ویل یم زن ان عظیم عمل ہند ایام چھ یمی چھ تیم ایام یمن اندر عباداتن واریا زیادہ تھزر تو بجر چھو تاکید آو کرنا احادیث مبارکہن اندر یمن ایامن مزیزو کثرت سان عباداتن ہند اہتمام کرن اگر چھو تو تیم فرائض چھ امی وریت لازم مگر یمن ایامن مزیزو لازم بناون اہتمام ازو کرن فرائضو علاو نوافلن ہند ذکر و اذکارن ہند خصوصاً چھ صحابن ہز عمل ست یہ تعلیم میلن یمن ایامن مز ازو انفرادی طور وتہ ایسو پکن بہت ایسو تنہائی اندر کم ایسو کرن تقبیرات عیدین ازو پڑن یم عید دو تقبیرات ایون پڑن اللہ اکبر لا الہ الا اللہ اللہ اکبر وللہ الحمد یم تقبیرات ازو ایام ذلحجہ اندر ورد کرن یہ صحابن ہز عمل یم ازو پڑن انفرادی طور وتہ پکن پکن بازرس مز گھت یم چھ یم ایام کثرت ازو تلاوت ازو کثرت کرن کثرت سان غرض ہر کانہہ عمل ازو یمن ایامن اندر زیادہ کرن کیاز یمن ایامن ہز عمل چھو واریہ زیادہ پسند عند اللہ تعالی ام پتہ یمے چھ تم ایام یم سات اس قرآن مجید متراو سورة الفجر کین گوڑنی کین آیاتن مز رب العالمین یمنی ایامن ہن تذکر کرن والفجر قسم ہاون اللہ تعالی فجر وقتو ولیال عشر قسم ہاون اللہ تعالی دہن رچن ہن لیال چھ عربی زبانی اندر رچن ونن لیلوک جمع دہن رچن ہن قسم مترجمینو تو مفسیرو اور بیان دوپک دہو رچو نش مراد یمے ایام عشرِ ذلحجہ ات پیٹھ متفق مفسرین کرام کہ یمن آیاتن مز تذکر ماہ ذلحجہ کین ابتدائی ایامن ہند ابتدائی عشرو یمی قسم ہو رب العالمین قسم ہیت ون ربن قسم چھم دہن رچن ہند یعنی عشرِ ذلحجہ قسم ہاون رب العالمین